أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ هذا بيان للناس وهدى وموعظة للمتقين۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين، وصلى الله تعالى وسلم وبارك على عبده محمد وعلى آله وصحبه وسلم، وبعد۔ کوٚر اَسہِ شروٗع گۄڈٕنیُک درس، یَتھ منٛز اَسہِ تھیٖم چھِ إن وأخواتها۔ اور کیٛاہ تھوٚو تۄہہِ باختصار سان یاد حظ؟ إن وأخواتها کَتھ چھُ لگان؟ یہِ چھُ مبتدا تہٕ خبرِ ہٕنٛدِس جملس پٮ۪ٹھ دٲخل گژھان۔ مبتداہس چھُ یہِ منصوٗب بناوان اور خبرِ چھُ یہِ ترٛاوان یَلَے، خبرِ سۭتۍ چھُنہٕ یہِ کران کِہیٖنۍ۔ نہ۔ اور إن وأخواتها، تَمہِ پتہٕ اگرے اسم یی، اسم صریح، صریح معنی گوٚو یُس وضاحت سان کٲنٛسہِ ہُنٛد ناو آسہِ، یا اسمِ ضمیٖر ییٖتن، یعنی پروناوُن ییٖتن، دۄنوٕنی بنایہِ یہِ منصوٗب، یعنی یہِ چھُ سارنٕے بناوان منصوٗب۔ اور مزید سمجھن خٲطرٕ اگرے بہٕ تۄہہِ وَنو ییٚتٮ۪ن اسماء الخمسہ، ذو المال، کیٛاہ گوٚو بنان؟ ذو المال، مال والا۔ ذو الحقل، شاباش، کھیتی والا۔ ذو العقل، عقل والا۔ یہِ کتھ صوٗرتس منٛز چھُ؟ یہِ چھُ مضاف۔ یہِ کیٛاہ چھُ؟ مضاف الیہ۔ اور مضاف کیٛاہ چھُ؟ مرفوع چھا، منصوب چھا، مجروٗر؟ یہِ چھُ مرفوع بالواو۔ اگرے بہٕ یتھ لگاو بہٕ إن، إن، تیٚلہِ کیٛاہ لگہٕ بہٕ؟ إن ذا المال۔ کیٛازِ یُس یہِ اسماء الخمسہ چھُ آسان، یہِ چھُ آسان منصوب بالالف، چھُنہ پوٚرمُت اَسہِ؟ ذو، ذا، ذی، مطلب ابو، ابا، ابی، چھُنہ؟ ابو بکر، هذا ابو بکر، رأیت، میں نے دیکھا، کیا دیکھا؟ تیٚلہِ کیٛاہ وَنو؟ ابا بکر یا إن ابا بکر۔ چھُنہ سُے کَتھ، ییٚلہِ منصوب چھُنہ سُہ بالالف نہ۔ یا إن، ہاں، ذا الحقل۔ إن ذا العقل۔ مثلاً کینٛہہ تہِ۔ اَتھ چلان ذوالقعدہ، چھُنہ چلان حظ؟ گوٚو دٲخل راتھ۔ اَتھ چھُ ویسے دوٚیِم مےٚ باسان۔ تُہۍ ؤنِو صحیح، کیٛازِ کالہٕ اوس ژٔنٛدٕر، بہٕ چھُس تی وَنان۔ بہٕ ہسا چھُس دوٚیِم شکلہِ منٛز۔ ذوالقعدۃ، چھُنہ؟ ذوالقعدۃ، قعدے والا۔ ییٚلہِ اَتھ لَگہِ نا بہٕ دِ إن، تیٚلہِ کیٛاہ گژھِ یہِ؟ إن ذا القعدة۔ یلا۔ إن ذا القعدة قد دخل۔ بے شک ذو القعدہ داخل ہوا۔ علی کل حال، أسۍ پَرو وۄنۍ پننہِ کِتابہِ کُن، یُتھُے أسۍ راتھ سبق یوٚتَن أسۍ پوٚر۔ المدرس۔ إن ساعتك۔ وٕچھِو۔ ژٔٹِو إن۔ تیٚلہِ کیٛاہ چھُ یہِ؟ ساعتك۔ کیٛاہ گوٚو معنی ساعتك؟ تیری گھڑی، آپ کی گھڑی۔ مطلب، یہِ کٔمِس سۭتۍ چھُس بہٕ کَتھ کَران؟ أکِس مردَس سۭتۍ۔ اے ساعتك، تیری گھڑی۔ لگٲیِو بہٕ تہِ إن۔ إن ساعتك۔ گژھِ نا سیوٚدُے کَتھ؟ کیٛازِ وۄنۍ کُس چھُ مضاف اَسہِ؟ ساعة۔ اور ساعة کیٛاہ گوٚو إن سۭتۍ؟ منصوب۔ اور تَتھ ؤنِو سُہ ساعتك۔ کیٛازِ اَسہِ ما چھُ، ییٚلہِ أسۍ مضاف الیہٕچ کَتھ کَرو، اَتھ کِتھ پٲٹھۍ چھُ، مطلب، وٕچھِو۔ بہٕ دَپو تۄہہِ ساعة حامد۔ لگٲیِو بہٕ دِ إن۔ إن الساعة، ہاں، مُشکِل چھا؟ ساعتُک، یہِ چھُ مُضاف، یہِ چھُ مُضاف الیہ۔ إن، یہِ کٔمِس دِیِو وۄنۍ؟ اَمہِ پَتہٕ کُس اِسم آو؟ إن ساعتک۔ یہِ چھُ مُضاف تہٕ مُضاف الیہ، بیٚیہِ چھُ مُبتدا، یہِ مطلب اِسم إن، وۄنۍ چھِ پَتہٕ خبر لیکھٕنۍ۔ کلیئر گوٚو تۄہہِ إن؟ إن ساعتک جمیلة یا ہاشم، اے ہاشم، إن ساعتک، بے شک آپ کی گھڑی، جمیلة، خوبصورت ہے۔ تیٚلہِ حض ہٹٲیِو إن، تیٚلہِ کیٛاہ روٗد پَتہٕ؟ ساعتک جمیلة، ساعتک، یہِ چھُ مُضاف مُضاف الیہ اور ساعت چھُ مُبتدا، خبر کیٛاہ چھَس؟ خبر کیٛاہ چھَس؟ گۄڈٕ جمیلة۔ اور جمیلة چھُنا مُؤنث، یِتھ پٲٹھۍ ساعة تہِ چھُ مُؤنث، ساعتک جمیلة۔ یہِ چھا؟ بہٕ چھُس لٔڑکَس وَنان ساعتک جمیلة۔ یہِ چھا یہِ لٔڑکہٕ خوٗبصوٗرت کِنہٕ أمۍ سٕنٛز گٔر؟ گٔر، أسۍ چھِ مُضافٕچ کَتھ کَران۔ إن ساعتک جمیلة یا ہاشم۔ أمن اليابان هي؟ یہِ گوٚژھ یورَے وَنُن اُستاد۔ أمن اليابان هي، کیا وہ جاپان سے ہے؟ مطلب میڈ اِن جاپان سے ہے؟ کیا وہ جاپان سے ہے؟ گوٚو یہِ گوٚژھ یورَے کَرُن سوال۔ مگر یہِ چھے نہٕ جاپانی، معنی گوٚو اُستادَس کیٛاہ گوٚو؟ شک، مُغالطہٕ۔ تٔتھۍ چھُ تٲکیٖد کَران، لا، نہیں۔ إنها، ہا کۄس چھِ؟ یہِ چھِنا مُؤنث؟ من الہند، نہیں، یہ ہند سے، ہندوستان سے، مطلب یہ میڈ اِن انڈیا ہے نا۔ گۄڈٕ سمجھ چھُو تۄہہِ یِوان؟ أغالية هي أم رخيصة؟ غالية چھِ غینہٕ سۭتۍ، معنی گوٚو ایکسپینسِو، مہنگی۔ تہٕ رخيصة گوٚو سستی، چھُنا مُؤنث خٲطرٕ۔ اگر بہٕ تۄہہِ وَنو، مطلب، مُذکر سٕنٛدِ خٲطرٕ چھُ آسان، مثال کے طور پر، القلم غال۔ کیٛاہ چھُ آسان یہِ؟ غال۔ اَتھ چھُ غالي آسان، وۄنۍ چھُ اسم المنقوص، ییٚلہِ نہٕ ال لَگہِ بٕتھِ، یَتھ گژھِ یہِ ختم۔ الحقيبة، ہاں، غالية۔ غالية گوٚو ایکسپینسِو۔ مُؤنث خٲطرٕ گوٚو غالية، مُذکر خٲطرٕ کیٛاہ یی؟ غال۔ طیب، وۄنۍ چھُ اُستاد یورَے وَنان، آپشن دِوان یورَے۔ یہِ کٔمِس مُتعلِق چھُ آپشن؟ سۄ کَتٮ۪ن چھِ سۄ هي؟ سۄ چھِ منٛزَس۔ اور آپشن زٕ کَتہِ چھِ؟ دٔچھِنۍ کِنۍ۔ أغالية هي أم رخيصة؟ أغالية هي أم رخيصة؟ کیا مہنگی ہے وہ یا سستی؟ کلیئر گوٚو تۄہہِ؟ أمۍ ووٚن نہٕ اَتٮ۪ن یہِ کینٛہہ، أهي غالية أم رخيصة؟ نہ، أمۍ کیٛاہ کوٚر؟ یہِ نہٕ مےٚ راتھ تۄہہِ بیان کوٚر کہِ ییٚلہِ آپشن آسہِ یِوان دِنہٕ، ییٚمِس مُتعلق آپشن آسہِ، سُہ گژھِ یُن تھاونہٕ دۄن آپشنن درمیان۔ کلیئر گوٚو تۄہہِ؟ نہ۔ أغالية هي أم رخيصة؟ کیا وہ سستی ہے یا مہنگی ہے؟ ہاشمن کیٛاہ ووٚن؟ یہِ کیٛازِ چھُ إن کران استعمال؟ کیٛازِ ہُمِس چھُ شک۔ سیوٚدُے کَتھا؟ إنها، یہِ ہا کۄس چھِ؟ گرِ۔ إن الساعة مراد۔ رخيصة۔ یہِ کیٛازِ آو رخيصة؟ یہِ کیٛازِ آو نہٕ رخيص؟ کیٛازِ یہِ کٔمِچ خبر چھِ؟ گڑِ ہٕنٛز۔ اور وٕنکیٚس کیٛاہ بنیو؟ إن حرف تاکید، ہا یُس چھُ، یہِ چھُ اسم، اسم إن منصوب، اور یُس ہا چھُ، یہِ چھُ ضمیر، اور ضمیر چھِ سٲری آسان مبنی۔ ضمیر چھِنہٕ پنٕنۍ شکل بدلاوان کِہیٖنۍ۔ تِمن یُس مرفوعس پنٕنۍ شکل چھِ، منصوبس پنٕنۍ شکل چھِ، تتھ منٛز گژھِ نہٕ زبر زیرِ پتہٕ تبدیل کِہیٖنۍ۔ رخيصة جدا، اور رخيصة چھُ خبر إن، جدا مینز بہت۔ إنها ب100 روبية فقط۔ إنها، بے شک وہ، کس وہ؟ گڑی۔ ب100 روبية، 100 روپیز کی ہے۔ یہِ چھُ 100 رۄپیَس۔ کۭتِس؟ مئة کَتھ چھِ أسۍ وَنان؟ 100۔ ییٚلہِ ب آو نہ وۄنۍ سۭتۍ، تیٚلہِ بَنے یہِ ب100، ب100 کِنہٕ ب100؟ ب100۔ اور پَتہٕ آو نہ اَتھ سۭتۍ وۄنۍ، مطلب، رُبیہ، یُس أسۍ، مطلب، گٔنٛزراوان چھِ، یُس معدوٗد چھُ۔ اور یُس ہَتُک معدوٗد چھُ آسان، سُہ گژھِ آسُن مُفرد۔ یہِ چھُنہٕ ضروٗری تَمہِ پٮ۪ٹھ کینٛہہ، مُفرد مجروٗر۔ کیٛاہ؟ سِنٛگیوٗلَر شکلہِ منٛز گژھِ آسُن سُہ مُفرد مجروٗر۔ مثال کے طور پر، اَسہِ چھُ پوٚرمُت 999، یاد چھا تۄہہِ حض؟ ہاں؟ مگر وۄنۍ پوٚرُو تۄہہِ معدوٗد، پٔرِو تُہۍ صرف 3 ٹُو 10، ترٛٲیِو تُہۍ یہِ زیٹھ تُہۍ۔ یہِ چھُ، اَتھ چھُ پَنُن اَسہِ پَنُن عدد محدوٗد۔ نعم۔ بمائة ربية، 100 روپیز کی ہے۔ کیا 100 روپیز کی ہے؟ گھڑی۔ فقط۔ فقط مینز اونلی، صرف۔ وٕچھِو، آ، وۄنۍ تۄہہِ بیٚیہِ پَنُن پٔتِم سبق۔ کم، ہاں، أخا۔ کَتہِ چھُ سبق گوٚمُت؟ کم أخا، بۄنہٕ کَنہِ سیوٚدُے۔ کم أخا۔ یہِ أخا کیٛاہ چھُ وۄنۍ؟ چھُ تمیٖز یا مفرد منصوب شکلہِ منٛز، مفرد منصوب نٮ۪بر کَنہِ۔ کم أخا لك يا هاشم؟ اے ہاشم، آپ کے کتنے بھائی ہیں؟ طیب۔ اگر وۄنۍ بٲے أمِس آسن کتہِ پٮ۪ٹھ؟ اکھ تہٕ زٕ، تیٚلہِ کیٛاہ چھُ؟ معدوٗد یی گۄڈٕ یی معدوٗد، پتہٕ یی عدد، بیٚیہِ آسہِ ہیوٗوٕے۔ اور ییٚلہِ 3 ٹُو 10 أمۍ سُنٛد تعداد آسہِ، تیٚلہِ کیٛاہ یی؟ اگرے مذکر آسہِ معدوٗد، عدد کیٛاہ یی؟ مؤنث۔ اور بیٚیہِ گژھِ معدوٗد آسُن 3 ٹُو 10، جمع مجروٗر شکلہِ منٛز۔ چھُنہ پوٚرمُت اَسہِ؟ یاد چھا تۄہہِ حظ؟ أکیٛاہ وٕچھ تہٕ وۄنۍ کیٛاہ چھُ وَنان۔ أمۍ کیٛاہ ووٚن؟ لي ثلاثة إخوة۔ یہِ چھُنہ باین ہٕنٛز کَتھ چلان؟ وٕچھِو، اَصٕل کیٛاہ چھُ یہِ؟ ثلاثة إخوة۔ یُس یہِ ثلاثة إخوة چھُ، لی، یہِ چھُ مبتدا۔ کیٛاہ چھُ؟ اور یہِ کیٛاہ چھُس؟ یہِ چھُ عدد۔ اور یہِ کیٛاہ چھُ؟ یہِ چھُ معدوٗد۔ اور یہِ چھُ بیٚیہِ مبتدا۔ اور یہِ کیٛاہ چھُ خانٛدارو؟ خبر۔ چھےٚ نا خبر؟ خبر کٔمِس چھِ گژھان؟ یعنی تین بھائی میرے ہیں، میرے لیے ہیں۔ مطلب، ہم آئے ہیں ترٛےٚ برادر۔ آو نا برابر أسۍ ثلاثة إخوة۔ اَوَے چھُ ضروٗری زِ ییٚمۍ گۄڈٕنِچ کِتاب آسہِ پٔرمٕژ، تٔمِس گژھِ حواس منٛز۔ یہِ چھُنہٕ آسان ترجمہٕ یوت پَرُن، یہِ چھُ روٗلٕز پَرٕنۍ آسان۔ ثلاثة إخوة، تی وَنوا؟ کِنہٕ ثلاث إخوة وَنو؟ کیٛازِ عامر صٲب؟ ہاں، تِکیٛازِ إخوة، یہِ چھُ مذکر معدوٗد۔ 3 ٹُو 10 ییٚلہِ معدوٗد آسہِ آسان مذکر، عدد کیٛاہ گژھِ یُن؟ مؤنث شکلہِ منٛز۔ اور یُس بیٚیہِ یہِ معدوٗد چھُ آسان 3 ٹُو 10، یہِ گژھِ یُن جمع مجروٗر شکلہِ منٛز۔ چھُنہ اکھ چھُ إخوة پلوٗرل فارمہِ منٛز، بیٚیہِ چھُ إخوة، إخوةٌ آو نہٕ، إخوةً آو نہٕ کِہیٖنۍ۔ اور لی کیٛاہ چھَس خبر؟ ییٚلہِ خبر آسہِ آسان حرفِ جار، ہاں، ییٚلہِ خبر آسہِ آسان حرفِ جار، أسۍ کیٛاہ چھِ جٲیِز؟ مقدم کرِ۔ لی، ہاں، ثلاثة إخوة۔ کلیئر گوٚو تۄہہِ؟ أتی تھٲیِو بورڈس کُن نظر۔ بورڈس کُن تھٲیِو ذہن۔ إن وأخواتها کتھ چھُ نصب دِوان؟ مبتدا ہسا کِنہٕ خبرِ؟ بہٕ زن کرٕ یتھ إن دٲخل۔ إن، مطلب، یہِ چھُنہ یہِ لی ثلاثة إخوة۔ کٔرِتھ یتھ إن وأخواتها منٛز دٲخل۔ وٕچھِو، إن، اگرے بہٕ لیکھٕ نا یِتھ پٲٹھۍ تہِ، مطلب، دو ییٚتہِ چھِ لیکھِتھ ثلاثة إخوة لی۔ تہٕ حظ یِہوٚے لیکھٕ بہٕ إن۔ تیٚلہِ کیٛاہ وَنہٕ بہٕ؟ بہٕ وَنہٕ ثلاثة کِنہٕ ثلاثة؟ وٕچھِو، ثلاثة إخوة لی۔ کلیئر گوٚو تۄہہِ؟ تۄہہِ کَتہِ اَتَس بہٕ کَرٕ ہا خبر مُقدم، کیٛازِ خبر چھِ حرفُ جر سۭتۍ۔ یہِ کیٛاہ وَنہِ تیٚلہِ؟ إن چھُنہ بٕتھِ۔ إن گژھِ، إن چھُ گۄڈَے روزُن۔ إن مہ یہِ مطلب، نہ، إن أنۍ تو پَتہٕ۔ إن لی، ہاں۔ یہِ گژھِ تیٚلہِ تہِ ثلاثة، کیٛازِ تیٚلہِ تہِ أسۍ وَنو ہَتھ حظ، یہِ چھُ إن حرفِ تاکیٖد، یہِ چھُ اسم، یہِ چھُنہ اسم إن، ثلاثة۔ اور اصلی چھُ وۄنۍ مضافٕے یوت، کیٛازِ مضاف الیہ چھُ ایڈس سۭتۍ۔ یہِ چھُ اسم إن کہِ یِہَن، اسم إن، یہِ چھُ نیابت کران۔ وٕچھِو اصل کٕم چھِ یِم؟ اصل چھِنہ بٲیی، مگر باین ہٕنٛز نیابت کٕم چھِ کران؟ عدد ترٛےٚ۔ اور خبر کیٛاہ چھِ؟ لی۔ إن ثلاثة إخوة لی۔ سُے گوٚو إن لی ثلاثة إخوة۔ اگر تُہۍ یہِ مُقدم کٔرِو، أسۍ وَنو ثلاثة، ہاں، إخوة۔ کلیئر گوٚو تۄہہِ؟ وۄنۍ ییٚمۍ إنَن کٔمِس دیُت نصب؟ ثلاثة، مطلب، یُس أمۍ سُنٛد اسم چھُ، یُس کٔرۍ وۄنۍ راتھ تام مبتدا اوس، از پیوٚو إن کِنۍ وجہ تتھ کیٛاہ ناو؟ اسم۔ بہرحال، یَتھ چھُ گۄڈٕ آمٕژ خبر، اَتھ دَپان، مےٚ کیٛاہ خبرِ کَرُن؟ وۄنۍ مےٚ دِن ژٕ پَنُن اسم۔ نہ، سُہ گوٚو یور، أتی رَٹان، ترٛاوان نہٕ کینٛہہ۔ ییٚمۍ چوب دِتۍ، تٔمۍ سٕے گژھِ چوب پیٚنۍ۔ پَتہٕ ٲسِن سُہ ژوٚلمُت تہِ۔ تۄہہِ چھا سَمٕجھ یِوان؟ سُہ مُقدم کٔرۍتون یا سُہ مؤخر کٔرۍتون۔ سَمٕجھ آو تۄہہِ حظ؟ گۄڈٕ سٲری چھا سَمجھان؟ اَکوے چھُ وَنان یَس سَر۔ الطلاب ہم، وٕچھِو، یہِ چھُنہ یورے وَنان سوال، الطلاب تِم چھا سٹوڈنٹ؟ اگرے وۄنۍ آس، مطلب، ما ہم، وہ کیا ہے؟ تٔمۍ کیٛاہ کَرُن؟ خۄداے بس، تِم چھِ یِتھ پٲٹھۍ۔ یہِ چھُ تِمن یورے کران ناو، الطلاب ہم، کیا سٹوڈنٹس ہیں وہ؟ تِم ما، تِم چھِ تاجر، بزنس مین، تِمن چھُ انہم لا، نہیں، انہم تجار۔ أمۍ کیٛازِ کوٚر یہِ نہٕ استعمال؟ کیٛازِ یہِ ہُمۍ اورٕ سٹیٹمنٹ دیُت، تہِ چھُنہٕ کینٛہہ۔ وۄنۍ چھُس بہٕ کلیرفکیشن کران۔ لا، نہیں، انہم، بے شک وہ، یہِ ہم کُس چھُ اَتھ منٛز؟ وٕچھِو، دٮ۪ماغ چھُ تھاوُن کِتابہِ کُن۔ یَتھ ٲسیا فوٹو وٲتمٕتۍ گرٕ تۄہہِ راتھ گوٚبریا؟ ٲسیا گرٕ وٲتمٕتۍ فوٹو؟ تِم آسن تیٚلہِ وٲتمٕتۍ جنگلات منڈی تہِ۔ تُہۍ چھِو نا ایڈ گرُپَس منٛز؟ تُہۍ چھِو نا گرُپَس منٛز ایڈ حظ؟ تَوَے چھِ واتنٕے۔ طیب، بوٚڑ کُن تھٲیِو نظر۔ نہ، یہِ کُن تھٲیِو نظر۔ الاولاد تجار۔ کیا گوٚو معنی؟ بچے یا بیٹے سوداگر ہیں، مبتدا خبر۔ یِہُنٛد کَرٕ بہٕ استعمال ضمیٖر۔ ہم، ہاں، تجار۔ یہِ کُس ضمیٖر چھُ؟ یہِ چھُنہ ڈِٹیچ، اَتھ چھُنہٕ ہورٕ تہِ ٹچ کٔرِتھ کینٛہہ۔ یہِ چھُ ضمیٖرِ مرفوع، ضمیٖرِ منفصل، ویری گُڈ۔ ہم یعنی ایز مرفوع شکل منٛز، یعنی مبتدا، ہم تجار۔ أتھۍ لگاو بہٕ تہِ اِن۔ اَمہِ پتہٕ کُس ہم لگہِ اَتھ؟ یُس ہاکھ ہم چھُ آسان، کِتھ پٲٹھۍ؟ ہم، تَتھ چھِ شکل ہمٕے، مگر تَتھ تہٕ ہۄتھ کیٛاہ چھِ فرق؟ یہِ حظ چھُ آسان، یہِ چھُ آسان ڈِٹیچ، یہِ اٹیچ، یہِ چھُ منصوٗب شکل۔ چھُنہ اَسہِ برٛونٛہہ اوترٕ ہوا، یورٕ کیٛاہ چھُ؟ ہو۔ ہما، یہِ چھُ ہما۔ ہم، ہم۔ اما یَتھ تہٕ ہُمَس تہٕ ہُمَس کیٛاہ فرق؟ یہِ چھُ آسان ڈِٹیچ، یہِ چھُ آسان، یَتھ چھُ اٹیچ۔ انہم، تۄہہِ چھا سمجھ سارنٕے؟ انہم تجار۔ أسۍ ییٚلہِ کیٛاہ وَنو؟ ان چھُ حرفِ تاکید، ہم چھُ اسم، ان بیٚیہِ کیٛاہ چھُ یہِ؟ یہِ چھُ منصوٗب، چھُنہ ضمیٖر منصوٗب۔ اور تجارُن کیٛاہ چھِ حظ؟ خبر مرفوع۔ کلیئر گوٚو تۄہہِ حظ؟ خبر ان۔ خبر ان۔ یلا۔ وۄنۍ چھُو تۄہہِ سہل۔ وکم اختا لک، اور آپ کی کتنی بہنیں ہیں؟ وکم اختا لک۔ یِمن گۄڈٕنِچ کِتاب پٔرِتھ، تِم آسہِ دَپان، "یہِ اُختن کیٛازِ آو؟ أمِس چھا یَژھانٕے؟" اَسہِ پوٚر نا پَتہٕ کم کی، نہ، تَمہِ وِزِ نہ۔ لا۔ وکم اختا لک، اور آپ کی کتنی بہنیں ہیں؟ لی، ہاں؟ اربع اخوات۔ أسۍ چھا وٕنکیٚس کران نِکَن ہٕنٛز کَتھ کِنہٕ نِچَن ہٕنٛز کَتھ؟ اَسہِ چھِنہ وٕنکیٚس بیٚنہِ، تِم چھِ نِچہِ۔ اور یورٕ کیٛاہ، یہِ بیٚیہِ چھُ عدد کوٚت تام یِوان اَسہِ؟ انڈر 3 ٹُو، ییٚلہِ عدد کَتھ درمیان چھُ؟ 3 ٹُو 10 اندر، گوٚو محدوٗدٕچ اپوزیشن کَرِ عدد۔ گوٚو امپارٹنٹ چھا محدوٗد کِنہٕ امپارٹنٹ چھُ عدد؟ ییٚلہِ یہِ محدوٗد آسہِ نہ، یِم چھا نِکہٕ کِنہٕ نِچہِ؟ ییٚلہِ پَتہٕ گٔنٛزراوو یِم، یہِ حظ چھِ نِچہِ، ژور نِچہِ، گوٚو ژور عدد یی تیٚلہِ مؤنث مذکر شکلہِ منٛز۔ اربع اخوات، اور 3 ٹُو 10 یُس محدوٗد چھُ آسان، سُہ گژھِ آسُن جمع مجروٗر۔ نہ، کلیئر گوٚو تۄہہِ گۄڈٕ؟ یہِ چھُ پٔتمہِ رِپیٖٹِڈ گژھان، رِپیٖٹ گژھان پٔتِم۔ افی الہند ہن الآن؟ استاد ون، اچھا، افی الہند کیا ہندوستان میں؟ ہن وہ، الآن ابھی ہے، کیا وہ ابھی ہندوستان میں ہے؟ لا، نہیں۔ استاد ہاشمی، انہن، بے شک، ہۄتھ ہُنَس ہیٚرمِس تہٕ یَتھ کیٛاہ چھِ فرق؟ ہُہ چھُ ڈِٹیچ، یہِ کیٛاہ چھُ؟ اٹیچ۔ اور ڈِٹیچ چھُ آسان مرفوع شکل۔ فی الحال یُس یہِ اکھ، یہِ کیٛاہ چھُ؟ نہ۔ ہنا یہاں ہے۔ ہنا کیٛاہ گوٚو؟ یہاں۔ بالمدینۃ المنورۃ، مدینہ منورہ میں۔ بِ گوٚو اِن، میں، اور المدینہ وۄنۍ مجروٗر۔ کمہِ وجہ؟ حرف الجر کہِ وجہ۔ اور یُس المنورہ چھُ، یہِ چھُ صفت کٔمۍ سٕنٛز؟ المدینہ۔ اور مدینہ معنی گوٚو شہر۔ مدینہ کتھ چھِ أسۍ ونان؟ شہر۔ اور حدیثن منٛز چھُ ناو آمُت المدینۃ النبویۃ، النبویۃ۔ اور وۄنۍ چھِ أسۍ ونان منورہ، کیٛازِ اتہِ گوٚو علمِ نوٗر قرآنُک نوٗر نٲزِل۔ نعم، رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ المدینۃ المنورۃ۔ نعم۔ مع أبي وأمي، میرے باپ اور میری ماں کے ساتھ۔ گوٚو یِم کورِ کَتہِ چھِ أسۍ؟ یِم چھِ مدیٖنَس منٛزٕے، میٲنِس مٲلِس تہٕ میٲنِس ماجہِ سۭتۍ۔ کلیئر گوٚو تہِ حظ؟ المدرس۔ الطالبات هن، کیا وہ اسٹوڈنٹس ہیں؟ لا۔ إنهن مدرسات۔ إنهن مدرسات۔ وٕچھِو، یِم أڑۍ چھِنہ آسان چالاک، کٕم چالاک؟ یِم نہٕ پرنس کِتھ سیوٚد چھِ آسان۔ تِم دَپان، ہے، یُس یہِ مدرسات پھسے، یہِ چھا تُن تن کِنہٕ کِہیٖنۍ؟ تِم چھِ کران چالاکی سان، دَپان، إنهن مدرسات۔ کٔر نا ژۄپَے؟ بچو نا ماسٹر تہِ سمجھن نِش، یہِ چھُنہٕ صحیح۔ أتی چھِ تران فِکرِ، مطلب، طالب علم کیُتھ چھُ پرنس کیُتھ، چالاک چھا کِنہٕ شریٖفٕے پہم چھُ پرنس کیُتھ؟ کیٛاہ یی اَتٮ۪ن؟ إنهن۔ کیٛازِ یی تُنٕے؟ کیٛازِ یہِ حظ چھِ خبر، اور خبر حظ چھِ ہمیشہ آسان، کیٛاہ گژھِ آسٕنۍ؟ مرفوع۔ إنهن مدرس، اور یہِ چھُ جمع مؤنث، جمع المؤنث السالم، یہِ چھُ مرفوع آسان بالضمہ۔ بالمدرسة الثانوية، سیکنڈری سکول میں۔ کتہِ؟ سیکنڈری سکول میں اساتذہ ہے یا استانیہ ہے۔ اور ب چھُ حرف الجر، مدرس، بالمدرسة چھُ، المدرسة تہِ چھُ موصوف، الثانوية تمِچ صفت۔ کلیئر چھا اوٚتتھ تام سورُے؟ نہ۔ تمارین، ایکسرسائز۔ أجب عن الأسئلة الآتية، آنے والے سوال کے جواب دیجیے۔ من أين هاشم؟ جلدی جلدی۔ جواب، هو من الهند۔ دوٚیِم، أيحبه المدرس؟ کیا مدرس اسے پسند کرتا ہے؟ نعم۔ من أين ساعته؟ اس کی گھڑی کہاں سے ہے؟ هي من الهند۔ هي من الهند۔ نعم۔ بكم هي؟ وہ کتنے کی ہے؟ بكم؟ هي ب100 ربية۔ 100 ربية، وہ 100 روپیز کی ہے۔ ربیہ کیا گوٚو؟ یعنی روپیہ۔ وۄنۍ ما چھُ پے لیکھنس؟ ربية۔ سہل چھا یہِ؟ یِمن چھُ آنسرز لیکھِتھ پانے پینسل حساب سان۔ كم أخا له؟ آ، گۄڈٕ دِتُے پٲٹھۍ جواب۔ کورِ ونن۔ تیٚلہِ حظ تُہۍ پٔرِو یہِ رول نمبر 3۔ یہِ مایکہِ لڑی چھِ بِہِتھ، شاباش۔ ہاں۔ كم أخا له؟ يا سلام، له ثلاثة إخوة۔ كم أختا له؟ ہاں، عبد الباسط۔ له ژورے چھِنا؟ أربع أخوات۔ أين أخوا؟ ہاں، تُہۍ پٔرِو، تُہۍ چھِو مےٚ پرناوان۔ حافظ صٲب، أين أخواته؟ اس کی بہنیں کہاں ہیں؟ کیا دِیِو جواب؟ هن بالمدينة المنورة۔ أسۍ ما وَنو وۄنۍ هن هنا؟ أسۍ چھِ پانہٕ کٲشِر، أسۍ وَنو تِمن، وٕنکیٚس چھِ تِمن مُتعلق چھِنہٕ کَتھ، تٔمۍ سٕنٛز بیٚنہِ کَتہِ چھِ، ؤنۍ تو کٔمۍ سٕنٛز بیٚنہِ کَتہِ چھِ؟ هن بالمدينة المنورة یا بالمدينة النبوية۔ نعم، صلی اللہ علیہ وآلہ وسلم۔ ضع، ضع مینز گوٚو پُٹ، رکھو۔ هذه العلامة، یہ نشانی، پتہٕ چھِ کریکٹ نشانی، یہ ٹِک۔ أمام الجمل الصحيحة، صحیح جملوں کے سامنے۔ وهذه العلامة، اور یہ سائن، یہ نشانی، یعنی ضرب، کراس۔ أمام الجمل التي، جملوں کے سامنے جو ليست صحيحة، جو صحیح نہیں۔ یہِ چھُ وَنُن تۄہہِ ایز پٔر انفارمیشن، چھا یہِ صحیح کِنہٕ نہٕ؟ هاشم، تَلہٕ سا پٔرِو گۄڈٕ تُہۍ، سٲری پٔرِو سُہ آواز۔ هاشم، یہِ چھُ مبتدا۔ طالب كسلان، یہِ چھُ موصوف صفت، خبر چھَس طالب اور صفت چھَس كسلان، اور كسلانس کیٛازِ پوٚر مےٚ اَکوے پیش؟ یہِ چھُ علی وزن فعلان، یہِ چھُ صفت ممنوع من الصرف۔ ہاشم سُست طالب علم ہے، لیزی، صحیح چھا غلط؟ غلط۔ اتھ کیٛاہ کرو تیٚلہِ؟ اتھ چھُ کراس دیُن پیوٗنٛت کھنٛڈ لرِ، یِنہٕ تُہۍ ہُہ ژھٕنِو ژٔٹِتھٕے، یِتھ پٲٹھۍ یہِ ژھٕنِو ہٹٲوِتھٕے، رٕکھٕے، سطرٕے، نہ، کراس پیوٗنٛت کھنٛڈ چھُ۔ پٔرِو دوٚیِم اکھ تُہۍ۔ اچھا، لیفٹ سایڈ چھُ هاشم طالب مجتهد۔ ہاں۔ ہاشم محنتی، انڈسٹریس طالب، صحیح، یہِ چھُ ٹھیٖک۔ هاشم، هاشم چھُ لیکھُن۔ ساعته رخيصة۔ کیٛاہ گوٚو وَنان ساعته رخيصة؟ اس کی گھڑی سستی ہے۔ صحیح چھا کِنہٕ غلط؟ صحیح چھُ۔ اور حشم چھِ عربی وَنان حشم یحشم۔ حشم، حشم چھِ وَنان، ییٚلہِ کانٛہہ چھُنہ یِتھ پٲٹھۍ سُہ، اگر تُہۍ بانہال گٔژھِو، پَتہٕ چھِنہ تِم ژوٚٹ دِوان کِہیٖنۍ، تِم کیٛاہ چھِ تَتھ کَران؟ تِم چھِ ژوٚٹ یِتھ پٲٹھۍ تُلان، پَتہٕ سُہ چوٗرٕ بَناوان۔ چھِنہ پَتہٕ ترٛاوان چایہِ منٛز وغیرہ، تَتھ چھِ وَنان، تٔمِس چھِ وَنان حاشم، یُس ژۄچَن کَتہِ چھُ۔ اور رسول اللہ صلی اللہ علیہ وسلم یُس اوس نا بَڑٕ بٕڈبَب، سُہ کیٛاہ اوس؟ تٔمِس تہِ اوس، مطلب، وۄنۍ پیوٚمُت سُہ حاشم اَمہِ موٗجوٗب ناو، سُہ اوس حاجَن عمرہ کَرَن والٮ۪ن ژۄچہِ، مطلب، سوٚتَس منٛز پَتہٕ سُہ بٔڈرٲیِتھ زمزم وغیرہ کِتھ پٲٹھۍ اوس آسان، پَتہٕ اوس علیٰ کُلِّ حال۔ ساعة رخيصة غالية کیٛاہ چھُ؟ یہِ کٔرۍزیو وۄنۍ پانَے، یہِ چھُنہٕ وۄنۍ تیوٗتاہ پریشٲنی کینٛہہ۔ ساعة ب1000 رُبِيَّةٍ، ساعة ب100 رُبِيَّةٍ۔ کُس اکھ چھُ؟ یورُک چھُ گۄڈٕنیُک غلط، ہُہ چھُ پَتہٕ۔ أخواته بالمدينة المنورة، أخواته بالهند۔ کُس اکھ صحیح؟ أخواته بالمدينة المنورة۔ وٕچھ سا، ییٚتٮ۪ن چھُ تۄہہِ ماشاء اللہ پرنٹ آوُٹ کٔڑِتھ، یہِ تۄہہِ أتھۍ پٮ۪ٹھ ٲسِو پَران۔ تأمل ما يلي، غور کیجیے جو آئے گا۔ إنّ پلس هو، کتھ اِکویلنٹ چھُ یہِ؟ مُشکِل چھا؟ گوٚو نا، یہِ چھُنہ سہل؟ یہِ چھُ هو۔ اگر ییٚتہِ بٕتھِ إنّ آسہِ لوٚگمُت، یہِ کتھ برابر گژھِ تیٚلہِ؟ وٕچھِو، إنّ چھُ إنّ، یہِ هو گژھِ کتھ منٛز تبدیٖل؟ یہِ چھُ مرفوع شکل، یہِ کتھ منٛز گژھِ تبدیٖل؟ یہِ گژھِ منصوٗب شکل۔ کیٛازِ گوٚو تیٚلہِ؟ إنه۔ اور مےٚ دوٚپ گۄڈَے تہِ، یہِ چھُ عرب چھِنہٕ یہِ اُلٹہٕ پیش لیکھان، تِم چھِ لیکھان یہِ پیش، پَتہٕ دَپان ہُہ سۭتۍ، إنه۔ طيب، إنّ پلس هي، لَرِ لَرِ، إنّ پلس هم، إنهم۔ إنّ پلسس چھِ أسۍ وَنان عربی پٲٹھۍ زائد۔ کیٛاہ چھِ وَنان؟ زائد۔ یِمن لَگہِ بٕتھِ ضوٚرَتھ تہِ وارٕ کارٕ، کیٛازِ پلس ماینس چھُنہ آسان۔ پلسس کیٛاہ چھِ أسۍ وَنان؟ زائد۔ یعنی زیادٕ کَرُن، زاد یزید زائد۔ نہ۔ ماینسس کیٛاہ وَنو؟ ناقص۔ یہِ چھُنہ ماینسٕے گژھان، نقص گژھان۔ اور یَتھ کیٛاہ چھِ أسۍ وَنان؟ ضرب۔ یِم چھِنہ فور آپریشنز آسان۔ اور یَتھ کیٛاہ چھِ أسۍ وَنان؟ تقسیٖم۔ یُس ڈسٹربیوشن چھُ کران، چھُنہ کران؟ ڈِوایڈ کران۔ نعم۔ ملٹیپلیکیشن، یعنی ضرب، یہِ ضرب، یہِ دِیہِ یَتھ سۭتۍ۔ نعم۔ ناقص گوٚو ماینس کرُن تہٕ زائد کیٛاہ گوٚو؟ نعم۔ اگر تۄہہِ کٲنٛسہِ آسہِ اے پازِٹِو بلڈ گروپ وارٕ کارٕ، أسۍ کیٛاہ چھِ لیکھان تَتھ؟ عربی پٲٹھۍ اے، اے زائد، مۄکلیو قصے۔ کٲنٛسہِ چھُ بی پازِٹِو، بی زائد، او نیگیٹِو، او ناقص، مۄکلیو قصے۔ چھُ اوٗرۍ ژھانڈان خوٗن۔ کلیئر گوٚو تۄہہِ حظ؟ إنّ پلس هي، وۄنۍ کیٛاہ وَنو؟ إنّ زائد هي، إنها۔ إنّ پلس هن، إنهن۔ إنّ پلس أنت کیٛاہ گوٚو تیٚلہِ سُہ؟ إنك۔ إنّ پلس أنتم، إنكم۔ إنّ پلس أنت، شاباش۔ پانے پٔرِو، تُہۍ چھِو مے پرناوان۔ إنّ زائد أنتن، إنكن۔ إنّ پلس أنا، أکی چھُ راتُک سُہ۔ إنني اوبلیک إني، دۄنوَے چھِ صحیح۔ إنّ پلس نحن، إننا، ہُہ گوٚو نا إنّ، بیٚیہِ چھُ نا۔ پتہٕ ییٚلہِ یِم ترٛےٚ نوٗن سمے، پتہٕ چھُ جٲیز اکھ نوٗن حذف کرُن، اگر تۄہہِ موٗڈ یی۔ إننا تہِ گوٚو تی، إنا تہِ گوٚو تی۔ کلیئر گوٚو تۄہہِ حظ؟ إنا أعطيناك، بے شک ہم نے، أعطيناك، عطا کیا، ك آپ کو، الكوثر، کوثر۔ چھُنا؟ ك یُس اتٮ۪ن چھُ، یہِ کُس ك چھُ؟ مفعول به۔ نہ۔ أدخل إنّ على الجمل الآتية۔ دپان وۄنۍ کٔرِو سا دٲخل۔ یہِ کیٛاہ گوٚو؟ أدخل، داخل کیجیے إنّ على الجمل الآتية، آنے والے جملوں پر۔ اتھ چھُ لیکھِتھ هو تاجر، یہِ چھُ مبتدا تہٕ خبر، چھُنا؟ کتہِ چھُ مبتدا؟ هو۔ خبر کیٛاہ چھَس؟ وۄنۍ چھُ تۄہہِ اتھ لرِ چھُنہ کینٛہہ یہِ ڈایجسٹ ہٲیِتھ۔ اتٮ۪ن چھُ وۄنۍ لیکھُن اتھ صحیح فارم۔ إنّ ییٚلہِ دٲخل کٔرِو تُہۍ، تُہۍ کیٛاہ لیکھِو تیٚلہِ؟ إنه۔ یہِ چھُ وۄنۍ گرِ اَنُن لیکھِتھ، چھا ٹھیٖک؟ وٕچھِو، گۄڈٕنِچ کِتاب تہِ أنۍزیو فُل کٔرِتھ۔ تَتھ تہِ چھُ، ییٚلہِ أسۍ چھِنہ ماشاء اللہ پرٛیکٹِکَل مۄکلاوان، پَتہٕ چھِنہ اَکہِ دۄہ وٕچھان سا أنۍزیو پرٛیکٹِکَل سۭتۍ، تِمَن کَرو ساین۔ یِتھَے پٲٹھۍ تُہۍ پرٛیکٹِکَل خٲطرٕ نوٚو ہفتہٕ گۄڈٕنِچ بُکہِ ہُنٛد، تَتھ گژھن تِم بلینکٕس کَمپٕلیٖٹ کٔرِتھ۔ تہٕ یَتھ أنۍزیو مگر وۄنۍ وقتَس پٮ۪ٹھٕے۔ تۄہہِ چھُوا یاد توبہٕ کَرو، ییٚلہِ تُہۍ فِفتَس درٛایو، سِکِستھَس لۄکچارَس پاس، پَتہٕ کیٛاہ کوٚر تۄہہِ توبہٕ؟ تہٕ یُتھُے بہٕ اِنشاء اللہ وۄنۍ سیونتھَس کھسہٕ نا، یُس سُہ ییٚمہِ دۄہ کوسچن ترٛایَن، سُے کَرٕ بہٕ انڈرسٹینڈ تہِ تہٕ یاد۔ یاد چھُوا تۄہہِ؟ یِتھَے پٲٹھۍ کوٚروٕ تۄہہِ یَتھ تہِ توبہٕ، وۄنۍ کَرو نَیہِ کِتابہِ پٮ۪ٹھ لیکھو برابر۔ وۄنۍ چھُ آز گۄڈٕنِچی کِتاب، وۄنۍ کٔرۍزیو توبہٕ برقرار، یَتھ ژھٕنزیو آنسَر کَتہِ لیکھِتھ؟ ہاں، أتی برابر ٹھیٖک پٲٹھۍ۔ چھا ٹھیٖک حظ؟ نہ۔ انا طالب، جلدی جلدی۔ انی طالب یا اننی طالب۔ ہم من الیابان۔ کیٛاہ سوال چھُ؟ انتم اذکیاء، ذکی گوٚو اکھ، انٹیلیجنٹ۔ اذکیاء، افعلاء، ممنوع من الصرف۔ آپ لوگ، انکم اذکیاء، بے شک تم انٹیلیجنٹ ہو۔ ہی متزوجۃ، وہ شادی شدہ ہے۔ انہا متزوجۃ۔ نحن مسلمون۔ انا مسلمون یا اننا اور انا مسلمون۔ مسلمون چھِ خبر، یہِ چھِ مرفوع کَمہِ سۭتۍ؟ جمع مذکر سالم مرفوع بالواو۔ انتن مجتہدات۔ انکن مجتہدات۔ ہن مسلمات۔ انہن مسلمات۔ انت رجل غنی۔ انک، عامر صٲب۔ پٔرِو سا، عامر صٲب، کیٛاہ چھُ لیکھِتھ؟ مۄہنِوِس وَنو انت ذکیۃ۔ یہِ چھُ تیٚلہِ پانَے انت ذکیۃ۔ تو ذہین ہے، انٹیلیجنٹ ہے۔ کیٛاہ گژھٮ۪س؟ انک ذکیۃ۔ پھر دوبارٕ حظ۔ یہِ چھُ مۄکلاوُن کار یہِ حظ انشاءاللہ۔ اقرأ الامثلۃ الآتیۃ۔ آنے والے مثالوں کو پڑھیے۔ امثلۃ، اقرأ الامثلۃ الآتیۃ۔ اگر بہٕ پَرٕ، اقرأ فعل امر، الامثلۃ، یہِ چھُ آبجیکٹ مفعول بہ، یعنی پڑھیے مثالیں، اور تین صفت چھِ الآتیۃ، یعنی آنے والی مثالیں۔ المدرس، پڑھو، المدرس جدید۔ المدرس چھُ مبتدا، بیٚیہِ چھُ مرفوع، جدید یہِ چھُ خبر مرفوع۔ ان کٔرِوس دٲخل، ان المدرس۔ کلیئر گوٚوا؟ ہاں، پٔرِو تُہی۔ فاطمۃ طبیبۃ۔ ان اَکے زبرِ سۭتۍ۔ فاطمۃ طبیبۃ۔ حامد متزوج۔ حامد شادی شدہ ہے۔ متزوج۔ ان حامدا۔ کلیئر چھا؟ کٔمِس آو نہٕ سمجھی؟ ادخل ان، داخل کیجیے ان، علی الجمل الآتیۃ، آنے والے جملوں پر۔ واضبط، اور باضابطگی اختیار کیجیے، ایکوریسی، اواخر الکلمات، کلموں کے آخریوں کو باضابطگی، ہاں، کے ساتھ، مطلب، ان پہ داخل کیجیے۔ گوٚو اَتھ چھُ ایکوریسی، مطلب، زبر کتٮ۪ن چھُ، زیر کتٮ۪ن چھُ، کیٛاہ چھُ۔ تُہۍ سا پٔرِو گۄڈٕ زور زور۔ تُہۍ پٔرِو حضرت۔ کیٛاہ گوٚو معنی؟ الدرس صعب۔ معنی کیٛاہ گوٚو گۄڈٕ؟ سبق مشکل ہے۔ The lesson is tough. کٔرِو دٲخل۔ ان الدرس، أمۍ کَتھ دیُت نصب؟ مبتداہس۔ وۄنۍ کیٛاہ بنیو یہِ ان، انہ، یہِ مبتدا؟ وۄنۍ چھُ یہِ اسم ان، اور خبر چھُ صعب، پنجے تِسٕے۔ السیارۃ جمیلۃ۔ ہاں۔ شاباش۔ پانے پٔرِو وۄنۍ۔ القرآن کتاب اللہ۔ کتاب اللہ چھِ خبر، مضاف مضاف الیہ۔ کتاب۔ ان القرآن کتاب اللہ۔ نہ، شاباش۔ محمد صلی اللہ علیہ وسلم رسول اللہ۔ لگت ان۔ ان۔ وٕچھِو، ہمیشہِ گژھِ تھاوُن یاد، ییٚلہِ تہِ زٕ زبرٕ یِن نا کُنہِ حرفس، ان محمدن۔ أسۍ چھِ یِتھ پٲٹھۍ، اصلی چھُ یِتھ پٲٹھۍ لیکھُن، محمدن۔ أسۍ چھِ اَتھ الف کران سۭتۍ۔ کَمہِ موٗجوٗب؟ کیٛازِ اگر تُہۍ شا اَتٮ۪ن ترٛٲیِو، تیٚلہِ کیٛاہ یی پرنہٕ؟ محمدا، محمدا۔ الم نجعل الارض مہادا۔ پتہٕ چھِ رُکان۔ تُہۍ کیٛاہ پٔرِو تیٚلہِ؟ مہادا۔ صرف چھِ أسۍ لیکھان، اگرے ہمزہس پٮ۪ٹھ زٕ زبر آسہِ، تتٮ۪ن تہِ رُکو، سُہ تہِ گژھِ تیٚلہِ تبدیٖل، مگر لیکھان چھِنہٕ اتھن کِہیٖنۍ۔ بیٚیہِ اگرے گول تہِ آسہِ، اتھ پٮ۪ٹھ گژھِ زبر آسن، تیٚلہِ چھِنہٕ اتھ الف لیکھان کِہیٖنۍ۔ باقین چھُ پٮ۪وان سٲرسٕے اَسہِ لیکھُن الف سۭتۍ، تہٕ مگر یتھ تہِ چھُ پٮ۪وان پرُن، کیٛاہ گژھِ یتھ؟ نساء، نساء۔ پتہٕ کیٛاہ گژھِ؟ نساء۔ اور اگر یہِ آسہِ ساعة، أسۍ کیٛاہ وَنو؟ ساعة۔ یہِ کَتھ منٛز گژھِ تبدیٖل تہِ؟ گول ہاس منٛز۔ یلا۔ وۄنۍ کیٛاہ گوٚو تیٚلہِ؟ إن محمدا، نعم، رسول الله صلى الله عليه وسلم۔ جلدی جلدی پٔرِو۔ آمنة طبيبة، ہاں۔ آمنة طالبة، إن آمنة طالبة۔ ممتاز۔ وٕچھِو، آمنہ چھُ ممنوع من الصرف، مگر سٹل ممنوع من الصرف تہِ چھُ آسان مرفوع بالضمہ اکی سۭتۍ اور منصوب چھُ آسان اکی زبرِ سۭتۍ۔ کلیئر گوٚو تۄہہِ؟ نعم۔ اللغة العربية، یہِ کیٛاہ چھُ اللغة العربية؟ موصوف صفت اور مبتدا چھُ اللغة اور سهلة چھُس خبر۔ کٔرِوس إن، وٕچھِو، إن اللغة، لغہ ہس کیٛازِ آیہِ زبر؟ إن کہِ وجہ۔ العربیہ یۄس أمِس صفت چھِ، تٔمِس کیٛاہ گوٚو؟ تٔمۍ دوٚپ پتہٕ، بہٕ چھَس یہِ مےٚ یہِ موصوفس گژھِ، تہِ گژھِ مےٚ تہِ۔ مےٚ چھُنہٕ یہِ پتہ یہِ کیٛازِ گوٚو۔ یہِ أمِس شکل چھِ، سۄے کَرٕ بہٕ تہِ اختیار۔ اور سهلة کیٛاہ چھِ خانٛدارو؟ خبر، سۄ چھِ مرفوع برابر۔ سمجھو سا ژٕ؟ گٔژھِو تُہۍ بۄن۔ هذه الساعة، یہ گھڑی، غالية، مہنگی ہے۔ إن هذه الساعة، کیٛازِ چھُنہ وۄنۍ هذه اشارٕ، الساعة چھُ مشار الیہ، اور یہِ چھُ کُنُے مُراد آسان۔ بے شک یہِ گھڑی، الساعة، هذه الساعة، غالية کیٛاہ چھَس خانٛدارو؟ ہاں، حضرت، گھر والیو خبر نہ۔ بلال غني، بلال صٲب چھُ امیر۔ تَلہٕ حظ ؤنِوس۔ نہ، یہِ کیٛاہ چھُ؟ یہِ چھُ، اَتھ حظ چھُ غبی، وٕچھ، مےٚ یہِ درٛاو امیر بناوُن یہِ۔ غبی، غبی معنی گوٚو یُس أسۍ اوترٕ پوٚر نا، ذکی۔ ذکی گوٚو انٹیلیجنٹ۔ کیٛاہ گوٚو؟ اَمہِ کُے اپوزِٹ چھُ غبی، یُس ڈل آسہِ، توٚنٛد ذہن آسہِ، سمجھی چھُنہٕ أمِس یِوان۔ نہ، سُہ چھُ بڑٕ انٹیلیجنٹ بوائے۔ بیٛاکھ نہ، سُہ چھُ ڈَڑٕ، کٲشِر پٲٹھۍ نہ، غبی۔ أمِس چھُ کٲشِر پٲٹھۍ اصل ناو رلان، غبی۔ نہ، ٹھیٖک چھا؟ وۄنۍ ییٚلہِ تَتھ سۭتۍ کٲنٛسہِ ؤنِو غبی، تُہۍ چھِو رٮ۪س کَڑان۔ وۄنۍ چھُنہ تاونَس، ییٚتہِ چھُنہ گژھان سُہ دَپہِ، یہِ چھُ گوٚب کیٛاہ تام، آسہِ ہٮ۪کَتھ، آسہِ پَگاہ، آسہِ پَتہٕ یہِ ہسا یہِ۔ نہ۔ بلال غبی۔ مطلب، وۄنۍ چھُ کٲنٛسہِ سٹوڈنٹ سُنٛد ناو بلال کُن ذہنی۔ سمجھو تُہۍ؟ یعنی ذہین تہٕ کُن ذہن چھُنہ وَنان، کُن ذہن مِنز کیٛاہ گوٚو؟ یعنی یُس نہٕ انٹیلیجنٹ چھُ کِہیٖنۍ۔ نہ۔ نہ۔ کٔرِو إن دٲخل۔ إن بلالا۔ ییٚلہِ لن ٲسِو لیکھان لامس سۭتۍ الف، مےٚ دوٚپ تۄہہِ اوترٕ تہِ بلا یِتھ پٲٹھۍ۔ ییٚلہِ تُہۍ کانٛہہ لیکھِو پَتہٕ یاکھ لام یِتھ پٲٹھۍ، یہِ چھُنہٕ صحیح۔ إن بلالا، بے شک بلال، نہ، غبی، توٚنٛد ذہنی۔ المدير في الفصل، مدیر کلاس میں ہے۔ ہاں، جلدی، إن المدير، یا سلام۔ الماء بارد، پانی ٹھنڈا ہے۔ إن الماء بارد۔ گٔژھِو تُہۍ بۄن۔ السيارة جميلة۔ السيارة کیٛاہ چھُ کوڑو؟ المبتدا۔ طیب، حضرت تُہۍ۔ جميلة کیٛاہ چھِ حضرت تُہۍ؟ یہِ کیٛاہ چھِ وۄنۍ تیٚلہِ؟ یہِ چھِنہ خبر؟ لَڑِ گٔژھِو۔ إن السيارة جميلة۔ یہِ کیٛاہ بَنہِ وۄنۍ السيارة؟ اسم إن۔ اور جميلة کیٛاہ چھِ وۄنۍ تیٚلہِ؟ وۄنۍ ما چھُ غلط؟ کٲشِر پٲٹھۍ سہل چھُنہ یہِ؟ تأمل المثالين، دو مثالوں کو پڑھیے۔ وٕچھِو، تأمل گوٚو غور کیجیے۔ المثالين، یہِ چھُ مفعول به۔ کٲم، غور کتھ پٮ۪ٹھ چھُ کرُن؟ دۄن ایگزامپلن پٮ۪ٹھ۔ اوے آو یہِ منصوب بالیا۔ دو مثالوں پر غور کیجیے۔ ثم كون، پھر کریٹ کیجیے، بنائیے، جملا، جملے، مثلهما، انہی دو جیسے، من الكلمات الآتية، آنے والے کلمات میں سے۔ مثال گۄڈنِچ، أمن الهند أنت أم من پاكستان؟ آپشن کٔمِس آو دِنہٕ؟ انتہس، ہے نا؟ کیٛاہ کیٛاہ آپشن آوُس دِنہٕ؟ اور نہ، یہِ کتٮ۪ن آو آپشن تھاونہٕ؟ آپشن زٕ چھِ اندس، ییٚمِس آپشن دِنہٕ سُہ کتٮ۪ن چھُ؟ منٛزس۔ طیب۔ دوٚیِم مثال، اطبیب انت ام مہندس؟ کیا انجینئر ہو آپ یا ڈاکٹر؟ کیا ڈاکٹر ہو آپ یا انجینئر؟ کٔمِس آو آپشن؟ کیٛاہ چھِ زٕ؟ کٔمِس آو یہِ دِنہٕ؟ سُہ کَتٮ۪ن چھُ بِچور؟ سُہ چھُ منٛزَس۔ کلیئر گوٚو تۄہہِ حظ؟ نہ۔ یہِ چھُ تۄہہِ تہِ کَرُن۔ وٕچھِو، انت مجتہد کسلان۔ کۄس صفت چھِ؟ کٕم آپشن کٕم کٕم چھِ؟ مجتہد کسلان۔ Very good. تَلہٕ حظ کٔرِوس یی۔ وٕچھِو، ا مجتہد انت۔ آو نا اکھ آپشن؟ انت آو دِنہٕ۔ ام کسلان۔ ٹِک کتھ دیٖزیو تُہۍ؟ تُہۍ دیٖزیو ییٚتھۍ۔ یہِ چھُنا ٹھیٖک اصل، کسلان، کیٛازِ کٲم ٲس یہِ لیکھتھٕے۔ امجتہد انت ام کسلان۔ نتہٕ دیٖزیو تُہۍ گۄڈٕنِکسٕے پانٛژھ شےٚ ٹِک۔ سُہ گوٚو اصل۔ ہی الصین الیابان۔ شاباش۔ ا من الصین ہی ام من الیابان؟ تۄہہِ کیٛاہ پانہٕ لیکھُن؟ کیا چائنا سے ہے وہ یا جاپان سے ہے؟ کلیئر گوٚو تۄہہِ کوٚر یہِ؟ حضرت، تۄہہِ آو کلیئر؟ عامر صٲب، حافظ صٲب، کٔرِو گۄڈٕنِکِس أکِس تُہۍ ٹراے، ترٛیٚیِمِس أکِس۔ زور زور پٔرِو گۄڈٕ۔ انتِ۔ یہِ آسہِ نا وۄنۍ طبیبتُن، انتِ، انتِ طبیبتُن تہٕ ممرضتُن۔ کیٛاہ چھُ وۄنۍ؟ یا سلام۔ ا طبیبتُن انتِ۔ چھا ٹھیٖک؟ ام ممرضتُن۔ تَلہٕ سا گوٚبُر، تُہۍ پٔرِو۔ دوٚیِم اکھ چھُ نا، اَمہِ پَتہٕ چھُ گوٚبُر۔ ہم نصارا۔ بیٚیہِ چھُ بیٛاکھ آپشن یہوٗد۔ وۄنۍ کیٛاہ چھُ آپشن، کیٛاہ کیٛاہ چھُ؟ نصارا تہٕ یہوٗد۔ کٔمِس چھُ یہِ؟ ہُمس۔ شاباش، ہُمن مُتعلق تَلہٕ ژٕ ؤنِو۔ ا نصارا ہم ام یہوٗد؟ ہاں، صٲب صٲب۔ نہ، ہاں۔ امسجد هذا ام مدرسة؟ نہ۔ امسجد هذا ام مدرسة؟ ممتاز۔ تَلہٕ حظ سجاد صٲب، تُہۍ کٔرِو۔ هذه سيارة المدير، سيارة المدرس۔ سيارة المدير اوبلیک سيارة المدرس۔ اوکے۔ لا، لا، هذه چھُ منٛزس اَنُن۔ یہِ چھِ گٲڑۍ ییٚکیٛاہ برونٛٹھ کَنہِ۔ ہَتہٕ حظ، یہِ چھا سَر سٕنٛز گٲڑۍ کِنہٕ یہِ چھِ ہیڈ ماسٹر صٲبٕنۍ گٲڑۍ؟ ٹیٖچر سٕنٛز چھا کِنہٕ ماسٹر؟ وۄنۍ کیٛاہ ووٚن تۄہہِ؟ ا سيارة المدرس هذه ام سيارة المدير؟ گۄڈٕ تُہۍ ؤنِو رول نمبر 6۔ نہ، انتِ نہٕ کینٛہہ۔ گۄڈٕ پٔرِو تُہۍ یِہوٚے کَتہِ چھُ؟ عزب۔ عزب گوٚو غیر شادی شدہ، بیچلر۔ نہ۔ ممتاز۔ ا متزوج انت ام عزب؟ اتھ چھُ یہِ گۄڈٕنیُک نہ منٛزس نیُن تہٕ مٔنٛزِم اکھ گۄڈٕنیتھ اَنُن۔ نہ۔ رول نمبر 1۔ ہیرٕ۔ یا سلام۔ ا خالاتك هن، ہوٚتٮ۪ن چھِ پانٛژھ ٲٹھ زنان مۄہنی بِہِتھ۔ وۄنۍ چھُس بہٕ یِمن، یعنی کورٮ۪ن وَنان، أکِس کورِ وَنان، اے، ا خالاتك هن ام، ہاں، ا خالاتك هن ام عماتك؟ کیا تیری موسیاں ہیں وہ عورتیں، مطلب وہ، یا تیری پھوپھیاں؟ کلیئر گوٚو تۄہہِ حظ؟ تَلہٕ حظ تُہۍ پٔرِو گوٚبُر۔ ایران۔ ا من پاکستان هو ام من ایران؟ ممنوع من الصرف چھُ نا؟ کلیئر گوٚو تۄہہِ؟ طیب۔ تَلہٕ حظ گوٚبُر تُہۍ پٔرِو۔ بيتك۔ بیٛاکھ آپشن چھُ قریب بعید۔ یلا۔ یا سلام، ویری گُڈ۔ اقریب بيتك ام بعيد؟ کیا نزدیک ہے تیرا گھر یا دور؟ کلیئر گوٚو تۄہہِ؟ تأمل الأمثلة الآتية تلي ذو۔ دپان غور کیجیے آنے والی مثالوں پر، اور یہ مثال کمچی چھ؟ ذو کی۔ ذال واو ذو، ذو مینز ولا۔ نہ چھُ یہِ پِنجرِ، یعنی چِڑیا گھر زُو، تہٕ نہ چھُ یہِ پنُن زُو۔ یہِ چھُ ذُو، ذال واو، یعنی ولا۔ اوکے؟ کلیئر گوٚو گۄڈٕ تۄہہِ؟ ذال واو ذُو، ذُو میٖنٕز ذوالقعدہ، ذوالحجہ، ذوالعقل، مال والا، ذواللحیۃ، داڑھی والا، اوکے؟ ذوالعمامۃ، پگڑی والا، لائک this things. دَپان مدیرنا، کیٛاہ گوٚو مطلب مدیرنا؟ مضاف مضاف الیہ۔ ہمارا ہیڈ ماسٹر۔ ذو لحیۃ، داڑھی والا ہے۔ اور تمی لحیت صفت چھِ آمٕژ۔ لحیہ چھِ مذکر کِنہٕ مؤنث؟ اتھ چھِ حض گول تہِ اینڈس، یہِ کیٛاہ چھُ؟ مؤنث۔ اور طویلۃ، یہِ آیہِ أمۍ سٕنٛز صفت۔ کٔمۍ سٕنٛز صفت؟ داڑھی ہٕنٛز۔ داڑھی والے سٕنٛز نہٕ کینٛہہ، سُہ چھُ پانہٕ موہنیوٗ۔ وٕچھِو، مدیرنا ذو لحیۃ۔ یہِ کیٛاہ گوٚو معنی ذو لحیۃ؟ داڑھی والا۔ أمۍ سٕنٛز صفت چھِ طویلۃ۔ ذو لحیۃ طویلۃ مدیرنا۔ لمبی داڑھی والا ہمارا مدیر ہے۔ کلیئر گوٚو تۄہہِ حض؟ مدیرنا مضاف مضاف الیہ۔ وٕچھِو، ٹھیٖک حض۔ مدیرنا، یہِ کیٛاہ چھُ یہِ مدیر؟ اینالائز کٔرِو، مدیر چھُ مضاف اور یہِ نا کیٛاہ چھُ؟ مضاف الیہ۔ اکھ منٹ۔ مضاف الیہ کیٛاہ گژھِ ہمیشہ آسُن؟ مجروٗر۔ یہِ چھا مجروٗر؟ نہ۔ پتہ چھُنا؟ کتہِ پٮ۪ٹھ چھُ مجروٗر؟ مدیرنا، یُس یہِ نا چھُ، یہِ چھُ مضاف الیہ۔ مضاف الیہ، اسم ضمیر۔ یہِ چھُنا ضمیر؟ نہ۔ مبنی۔ ضمیر چھُنہٕ پنٕنۍ شکل بدلاوان۔ یہِ چھُ تیُتھُے یُتھُے۔ پروناوُن چھُ یِتھُے آسان۔ یہِ چھُ مرفوع پنٕنۍ شکلہِ منٛز، منصوٗب پنٕنۍ، یِم چھِ تبدیل، مطلب یَتھ گوٚژھ سانہِ حساب آسُن مدیرنا کٲشِر پٲٹھۍ۔ تۄہہِ کانٛہہ مہ سونٛچہِ، تۄہہِ تھاوو اینڈ زیرِ، not that. مبنی، یہِ چھُ مطلب مبنی آسان۔ طیب۔ یہِ کتھ پٮ۪ٹھ چھُ مبنی؟ أمِس کیٛاہ چھُ اینڈٕچ ساؤنڈ؟ نا، نوٗن الف زبر نا، الفس چھا کانٛہہ نِشٲنی؟ گوٚو یہِ کیٛاہ چھُ تیٚلہِ؟ مبنی علی السکوٗن۔ اوکے، اسم ضمیر مبنی علی السکوٗن۔ مطلب یہِ اینڈس تۄہہِ اَتہِ لبان چھُ، اینڈس کیٛاہ لوٚبوٕ تۄہہِ؟ سُہ گوٚو سُہ، مطلب ناہس منٛز چھُ، الفس منٛز چھِ کانٛہہ نِشٲنی کِہیٖنۍ۔ گوٚو یہِ چھُ، اَتھ چھِ أسۍ وَنان، یہِ چھُ سکوٗن آسان، ہا؟ وۄنۍ چھِ أسۍ آسان سکوٗن لیکھان کینٛہہ، یہِ چھُ آسان مگر سکوٗن۔ مبنی علی السکوٗن، یہِ کیٛازِ چھُنہ محتاج کٔمِس؟ زبرِ بٕتھمہِ۔ پتہٕ حض نوٗن الف زبر نا۔ مگر یہِ کٔمۍ سٕنٛزِ جایہِ چھُ آمُت؟ فی، فی، کوڑو۔ فی محل جر۔ کیٛازِ فی محل جر؟ یہِ چھُ آمُت جر چہِ جایہِ۔ کیٛازِ؟ مضاف الیہ گژھِ وُمبرِ آسُن مجروٗرٕے۔ گوٚو اَمیُک مطلب گوٚو یہِ حض چھُ کٔمۍ سٕنٛزِ جایہِ؟ حٲج صٲب چھُ پانہٕ گوٚمُت جوٚم، مگر نیٚچوِس چھُ گژھُن، حٲج صٲبَس اوس گژھُن مہراز سالَس۔ وۄنۍ کُس چھُ حٲج صٲبنہِ بجایہِ؟ تٔمۍ سُنٛد نیٚچوٗ۔ دَپان ہَتہٕ یہِ چھُ فی محلِ حٲج صٲب۔ یہِ چھُ حٲج صٲبنہِ جایہِ ییٚتٮ۪ن بِہِتھ۔ آو تۄہہِ سَمٕجھ؟ ہُوَ فی محلِ حٲج صٲب۔ کیٛاہ ٹھیٖک؟ مطلب، وَنان تی۔ آو تۄہہِ سَمٕجھ؟ فی محلِ جر۔ طیب۔ ذو کیٛاہ چھُ؟ اسماء الخمسہ منٛز چھُ یہِ، بیٚیہِ چھُ مضاف، چھُنا؟ اور لحیۃ کیٛاہ چھُ؟ مضاف الیہ مجروٗر چھُ ٲسۍتھٕے۔ اور دوٚیمہِ لٹہِ کیٛاہ چھُ بیٚیہِ؟ بیٚیہِ چھُ یہِ موصوٗف تہٕ طویلۃ چھَس صفت۔ وۄنۍ ما چھُ کینٛہہ گڑبڑ؟ وٕچھ، بِچٲرۍ حرف چھِ ژور لیکھِتھ، نٮ۪صٕف صفہٕ نیوٗکھ۔ أسۍ چھِ کیٛاہ؟ یَتھ چھِ وَنان ترکیٖبی نحوی۔ الترکیب النحوی، اینالائز کَرُن۔ الترکیب، وٕچھِو، الترکیب النحوی۔ ترکیب چھِ وَنان، رکب، وہ ایک سوار ہوا، رکب یرکب، سوار، پیسنجر۔ ییٚتٮ۪ن چھِ وَنان ترکیب مُراد، یہِ چھُنہ، یِم چھِ جملس منٛز چھِ یِم سوارِ کھٔتمٕتۍ۔ ہتہٕ حض ایز یہِ کُس، یہِ کیٛاہ چھُ ییٚتٮ۪ن؟ ییٚمۍ کۄس جاے چھِ رٔٹمٕژ؟ ییٚمۍ کۄس سیٖٹ چھِ رٔٹمٕژ؟ ییٚمۍ حض چھِ رٔٹمٕژ کۄس سیٖٹ؟ مُضافٕچ سیٖٹ۔ یہِ چھُس مُضاف الیہ سیٖٹ پٮ۪ٹھ بِہِتھ۔ یہِ حض چھُ پتہٕ، مطلب، تہِ حض چھُ، یہِ چھُ اسماء الخمسہ منٛز، پتہٕ چھُ بیٚیہِ چھُ مُضاف، یہِ چھُ مُضاف الیہ، یہِ چھُ موصوٗف، بیٚیہِ چھِ صفت۔ اور ذو لحیۃ طویلۃ، طویلۃ مدیرنا۔ یہِ چھُ، مطلب، مدیرنا، یہِ چھِ أسۍ پتہٕ ییٚمِس یورٕ خبر۔ کلیئر گوٚو تۄہہِ حض؟ ھذا الدفتر، وۄنۍ چھُنہٕ اَسہِ زیادٕ زیٹھُن کِہیٖنۍ۔ کیٛاہ گوٚو معنی ھذا الدفتر؟ دِس نوٹ بُک، یہ کاپی۔ یہِ چھُنہ اَتھ سۭتۍ اٹیچ، اَتھ سۭتۍ، دِس نوٹ بُک۔ یہِ نہٕ کینٛہہ، دِس is note book, نا۔ هذا الدفتر، یہ نوٹ بُک، ذو ورق۔ فی الحال کٔرِو یہِ ذہن، یِتھ پٲٹھۍ تُہۍ سمجھ۔ هذا، گۄڈٕ تۄہہِ چھو بورڈ نظرِ گژھان ٹھیٖک؟ هذا الدفتر، دفتر کیٛاہ چھِ دٔلیٖل؟ ذو، وٕچھِو، یہِ چھُ یوٚتَتھ تام مُبتدا، چھا؟ ذو، یہِ چھُ وۄنۍ خبر۔ اگر یہِ تہِ مرفوع۔ وۄنۍ چھُ وَنان کیٛاہ، مگر یہِ چھُ مُضاف، ذو ورق، ورقوں والی ہے، پیجز والی کتاب ہے۔ ٹھیٖک چھُ۔ مگر سۭتۍ چھِ یَتھ ورقس آمٕژ زَن صفت دِنہٕ، مسطر۔ مسطر۔ سطروں والی اوراق کتاب چھِ۔ لاینز والی چھُنہ، کیٛاہ گوٚو وۄنۍ؟ یہِ چھُ برابر، یہِ چھُ مُبتدا، یہِ چھُ جار، یہِ نہٕ یہِ اشارٕ، مُشار الیہ، اَتھ ہیٚکو أسۍ بدل مُبدل تہِ، مُبدل بدل تہِ، اور یہِ چھُ وۄنۍ خبر، ذو ورق، اور یہِ چھُ مُضاف، یہِ چھُ مُضاف الیہ، اور یہِ چھُ موصوف تہٕ یہِ چھِ صفت۔ ذو ورق مسطر، کیٛاہ گوٚو؟ سطروں والی اوراق، سطروں والی اوراق، یعنی سطروں والی پیجز۔ گوٚو مثال، یہِ چھُ کانٛہہ کاپی، اَتھ چھِنہٕ ہُہ بنٲیِتھ لاینز کِہیٖنۍ، یَتھ لاینز آسن دِتھ، اَتھ کیٛاہ چھِ وَنان؟ سطر۔ سطر کَتھ چھِ وَنان عربی پٲٹھۍ یا اردو پٲٹھۍ؟ لاین۔ نون والقلم وما يسطرون۔ یسطر، سطر یسطر۔ ییٚلہِ أسۍ لیکھان چھِ نا، پتہٕ چھِنہ لِکھایہِ ہٕنٛز پنٕنۍ اکھ سطر بنان۔ تۄہہِ چھا سمجھ یِوان؟ تَمہِ رۄب دوٚپُن، قسم چھُم کَمیُک؟ قلمُک۔ بیٚیہِ یُس سُہ کینٛژھا لِکھٲے سۭتۍ سطرٕ چھُ بناوان، نامۂ اعمال یا what ever کیٛاہ آسہِ نا۔ کوٚت گوٚو؟ نہ۔ یہِ چھُ مسطرٍ۔ کیٛاہ چھُ یہِ؟ سطر۔ اوس ہیٚکہِ نہٕ سطر دِتھ۔ یسطر، مسطرٌ۔ اگر تۄہہِ أسۍ تھاوو زیر گوٚو سطر دینے والا۔ مسطر، جس کو سطر دی گئی ہو۔ نہ۔ احمد، احمد۔ طالب۔ مۄکلیو قصہٕ، یہِ چھِ خبر۔ مبتدا چھُ احمد، طالبٌ کیٛاہ چھَس؟ خبر۔ مگر أمِس طالبہٕ سٕنٛز چھِ صفت سۭتۍ ذو علم۔ کیٛاہ گوٚو معنی؟ یِژھ علم والا طالب ہے۔ احمد علم والا طالب ہے۔ پلس چھَس بیٚیہِ آمُت ایکسٹرا بیٛاکھ صفت دِنہٕ، ذو علم و خلق، یعنی احمد علم والا اور اخلاق والا طالب ہے۔ گیٹنگ؟ سمجھ آو تۄہہِ حظ؟ کٔمِس آو نہٕ سمجھی؟ گۄڈٕ سمجھ آو تۄہہِ؟ هذا القميص، یہ قمیص، ذو کم، کم چھِ زَن آستیٖن، سلیوز۔ آستیٖن چھِ آسان یِم نٔرۍ۔ کم کَتھ چھِ وَنان؟ سلیوز، نا۔ ذو کم قصير، شارٹ آستیٖن، یعنی پَستہٕ کَتھ آستیٖن، یعنی شارٹ سلیوز۔ وۄنۍ چھِ وَنان ہاف سلیوز۔ کلیئر گوٚو تۄہہِ حظ؟ قصیر کَتھ چھِ وَنان؟ شارٹس۔ یہ قمیض، ذو چھُ وۄنۍ خبر، اور ذو چھُ مضاف، کم کیٛاہ چھِ؟ مضاف الیہ، اور کم چھُ موصوف، قصیر کیٛاہ چھَس؟ صفت۔ شارٹ آستینوں والی، یعنی یہ قمیض شارٹ آستینوں والی ہے، ہاف چھِ ژےٚ پَنٕنۍ ٹرانسلیشن کَرٕنۍ۔ وذاک، اور وہ، ذالک تہِ گوٚو وہ، تھوڑا علاوٕے دوٗر پَہم، تہٕ ذاک تہِ گوٚو وہ۔ ذو کم طویل، اور وہ لمبی آستینوں والی ہے۔ That means, وۄنۍ کٔرٕس پَنٕنۍ ٹٔرٕم فُل سلیوز۔ کلیئر گوٚو تۄہہِ کُڑیو؟ المسجد، مسجد۔ مسجد چھا مذکر کِنہٕ مؤنث؟ تو آو الذي، جو، في حينا، ہماری کالونی میں ہے۔ شارٹ سلیوز، لانگ سلیوز، یِم چھِ ہر کتھ کران وٕنہِ تہِ نا۔ المسجد الذي، مسجد جو، في حينا، ہماری کالونی میں ہے۔ حی کتھ چھِ مراد؟ کالونی۔ ذو منارة، مینارہ والی ہے۔ کٔژ مینار چھِس؟ منارة واحدة۔ منارہ چھُ مذکر کِنہٕ مؤنث؟ توے آو واحدہ تہِ مؤنث شکلہِ منٛز۔ منارة واحدة، اور یہِ چھُ ذو منارة، یہِ چھُ موصوف صفت ہیٚکوس ؤنِتھ یا محدوٗد عدد ہیٚکوس تھٲیِتھ۔ مسجد جو ہمارے محلے میں ہے، ہماری کالونی میں ہے، اور اتھ چھِ کینٛہہ ڈسٹرکٹ تہِ لیکھان، ذو منارة واحدة، ایک مینارہ والی ہے۔ کلیئر گوٚو تۄہہِ؟ کلیئر گوٚو تۄہہِ حظ؟ اکھ حظ تُہۍ لیکھِو تہٕ أسۍ کَرو چھُٹی، یہِ چھُ نٔیِم، یہِ لَگیو تۄہہِ بَڑٕ ضوٚرَتھ۔ اگرے والا آسہِ مذکر، تٔمِس کیٛاہ لیکھان چھِ أسۍ؟ ذو۔ یہِ لَگیو تۄہہِ قرآنَس منٛز تہِ، ذواتا افنان، ذواتا والی۔ یہِ کوٚت تھٲیِو نظر؟ یہِ گوٚو مذکر، یہِ کیٛاہ گوٚو؟ مؤنث۔ یہِ گوٚو مفرد۔ مفرد means singular. یہِ کیٛاہ گوٚو؟ مثنیٰ۔ اور یہِ کیٛاہ گوٚو حضرتو؟ جمع۔ أکِس سٕنٛدِ خٲطرٕ کیٛاہ گژھِ؟ ذو۔ والا۔ اگر نِچ آسہِ، ذات۔ کیٛاہ گوٚو؟ والی۔ مطلب، ذو العقل، عقل والا، ذات العقل، عقل والی۔ گوٚو، اگر لیڈی آسہِ، سۄ ہیٚکہِ نہٕ ذو آسِتھ، سۄ کیٛاہ؟ ذات۔ نعم۔ مثنیٰ۔ ذوا۔ کیٛاہ؟ ذوا المال۔ هذان الرجلان، یہ دو آدمی، ذوا المال، مال والے۔ اگر زٕ آسن مؤنث، ذواتا۔ کیٛاہ آسہِ؟ کلیئر گوٚو تۄہہِ؟ کیٛاہ چھُ سورہ رحمان؟ ذواتا، وہ دو والیاں ہیں۔ افنان، یِم نا گٔنۍ گٔنۍ یِمن منٛز آسن لنجہِ تِمن کُلٮ۪ن منٛز جنتس اندر۔ کٔمِس چھِ آیت یاد تَمہِ برٛونٛہِم؟ ہاں۔ ولمن خاف مقام ربه جنتان۔ ہاں۔ فبأي آلاء ربكما تكذبان؟ ذواتا أفنان۔ ذواتا۔ یہِ کیٛاہ دَپان ذوا؟ کیٛازِ یِم چھِ زٕ مؤنث، ذواتا۔ جنہ چھُ مذکر کِنہٕ مؤنث؟ اور وۄنۍ ییٚلہِ بٔرِتھ آسن، تَس کیٛاہ وَنو؟ ذوو۔ کیٛاہ وَنو؟ اور ییٚلہِ نِچ آسن بٔرِتھ، ذواتو۔ مطلب، أسۍ وَنو ذوو العقل، عقل والے، یا ذوو العقول۔ تۄہہِ نا، یِم ہیٚرِ کَنہِ ٲسۍ گوٚبرِ کورِ، تِمَن کیٛاہ وَنو؟ ذواتو عقل۔ أکِس جایہِ لیکھِتھ یہِ۔ بسم اللہ۔ دَپان، هذا الطالب، فوٹو ووت نا گَرٕ تۄہہِ؟ گۄڈٕ وٕچھِو کِتابہِ کُن۔ هذا الطالب، یہ طالب علم، ذو خلق، اخلاق والا ہے۔ گٔژھۍ تو لیفٹ سایڈس کُن۔ ہا، وۄنۍ کیٛاہ چھُ، یہِ چھُنہ وۄنۍ أکۍ سٕنٛدِ خٲطرٕ یہِ هذا، هذا الطالب ذو۔ انڈرلاین چھُنہ کٔرِتھ ذو، وۄنۍ چھُ بٔرِتھ۔ یہِ الف چھُنہٕ یَتھ کینٛہہ، یہِ گوٚو غلط یہِ۔ هؤلاء الطلاب، these students are، مطلب یہ طلاب، ذوو خلق، اخلاق والے ہیں۔ کوڑے کلیئر گوٚو؟ پٔکۍ تو أکِس نِچ کُن وۄنۍ۔ اَتہِ چھُ یِمو دۄن ہُنٛد تھوٚومُت کِہیٖنۍ، یِمو چھُ کوٚرمُت سنگیولر تہٕ پلورل، کینٛہہ چھُنہٕ پَرواے۔ هذه الطالبة، یہ فیمیل اسٹوڈنٹ، ذات خلق، اخلاق والی ہے۔ هؤلاء الطالبات ذوات خلق، اخلاق والیاں ہیں۔ هذا الرجل، یہِ چھُنہٕ وۄنۍ اکھ مۄہنیو، یِتھ پٲٹھۍ ہیٚرِ کَنہِ طالب اوس۔ کیٛاہ اوس؟ ذو مال كثير۔ ترٛس ؤنِوس، هذه المرأة۔ تیٚلہِ کیٛاہ یِیَس؟ هذه المرأة ذات مال كثير۔ هؤلاء الرجال، وۄنۍ چھُنہ جمع کرُن أسۍ یِتھَے پٲٹھۍ۔ ذوو مال كثير۔ تہٕ هؤلاء النساء ذوات مال كثير۔ سمجھ آو تۄہہِ حظ؟ تو یہِ چھُ کیٛاہ کٔرِتھ کوسچن، اَسہِ دِیو گری نظر۔ یہِ چھُ کوسچن نمبر 10 چھُ، ادخل لعل على الجمل الآتية، لعل کو آنے والے جملوں پہ داخل کیجیے، علما، یہ جانتے ہوئے، اس حالت میں، یعنی بأن لعل، کہ بے شک جو لعل ہے، من اخوات ان، یہ ان کی بہنوں میں سے۔ گوٚو یہِ تہِ کرِ سۄے کٲم، یۄس کُس کرِ؟ اکھ کٔرِو تہٕ بس۔ هم بخير، کیٛاہ گژھٮ۪س؟ هو بخير، لعل هو بخير، هم بخير۔ خلاص، تۄہہِ کیٛاہ پانے کرُن؟ هذا وصلى الله وسلم وبارك على محمد وعلى آله وصحبه.